ییٚمہِ ہفتہٕ ہیٚچھناوو بہٕ تۄہہِ زِ مسیحس منٛز کم چھِو تُہۍ تہٕ مسیحس ہُنٛد مطلب کیٛاہ چھُ، کیٛازِکہِ یوٚدوَے تُہۍ ژھانٛڈِو تہٕ تُہۍ وٕچھِو زِ بایبلس منٛز چھِ سٮ۪ٹھاہ کتھٕ بیوٚن بیوٚن طریٖقہٕ وننہٕ آمژٕ، یِمو دٔسۍ أسۍ مسیحس منٛز مذہبی بنیمٕتۍ چھِ۔ اَسہِ چھُ اتھ منٛز سیٚزر گوٚمُت، اَسہِ چھُ مسیحس منٛز روحٲنی تسکیٖن میوٗلمُت، جنتس منٛز مسیحس منٛز، مسیحس منٛز، مسیحس منٛز۔ یہِ ہیٚکہِ سانہِ خٲطرٕ اکھ مذہبی کتھ ٲسِتھ، یتھ کُن نہٕ أسۍ ظۄن چھِ ہٮ۪کان دِتھ، تہٕ نہ چھِ أسۍ اتھ کتھِ سنان۔ تہٕ اَوٕ کِنۍ چھَس بہٕ پرٛٮ۪تھ ساتہٕ لُکن ونان آسان زِ تِمن پزِ زانُن زِ تِم کم چھِ مسیحس منٛز، یوٚدوَے تِم یژھان چھِ خۄش روزُن۔ یِتھ پٲٹھۍ تِم چھِنہٕ یژھان زِ تِم گژھن کانٛہہ استعمال کرُن تہٕ نہ یہِ یژھان انسان سٕنٛدِ خوفس منٛز روزُن، تہٕ تیٚلہِ پزِ نہٕ تِمن تیُتھ بنُن زِ تِم کیٛاہ ہٮ۪کن لُکن خۄش تھٲوِتھ۔ تہٕ تیٚلہِ چھُ تُہنٛدِ خٲطرٕ یہِ زانُن زِ تُہۍ کم چھِو مسیحس منٛز۔ واریاہ مسیحی چھِنہٕ سمجھان زِ تِمن کیٛاہ چھُ حقیٖقتاً میوٗلمُت تہٕ تِہُنٛد وِراثت کیٛاہ چھُ مسیحس منٛز۔ دراصل چھُ اَسہِ بُترٲژ ہُنٛد ساروی کھۄتہٕ خۄش انسان بنُن۔ تۄہہِ منٛز کۭتیاہ چھِ زانان، یوٚدوَے تۄہہِ پزِ معلوٗم زِ تُہۍ کم چھِو مسیحس منٛز؟ تہٕ تیٚلہِ آسہِ تۄہہِ پرٛٮ۪تھ دۄہ پھۄلوُن بُتھ۔ تۄہہِ پزِ پننہِ زندگی منٛز شکایت تہٕ غصہٕ ظٲہِر کرنہٕ بدلہٕ جان پھل پرٛاوُن اظہار کرُن، تہٕ تۄہہِ گژھِ ہمت آسٕنۍ تہٕ خوف گژھِ نہٕ تۄہہِ آسُن۔ برونٛہہ کُن پٔکِتھ گژھن نوِ کامہِ یِنۍ کرنہٕ تہٕ آزماوٕنۍ، خاص کر تِم کامہِ یِم نہٕ گۄڈٕ کٲنٛسہِ آسن کرِمژٕ، تہٕ ہار مٲنِتھ گژھِ نہٕ کھوژُن۔ اَسہِ پزِ زُو نہٕ اکھ تھدِ پایہِ زندگی، یتھ منٛز نہٕ کُنہِ تہِ قٕسمُک خوف آسہِ، تہٕ بے خوف روٗزِتھ پزِ تۄہہِ دُعا کرٕنۍ۔ اَسہِ پزِ خۄدایَس دُعا کرٕنۍ تہٕ سۄ تہِ کُنہِ خوفہٕ ورٲے۔ اَسہِ پزِ خۄدایَس تِتھۍ چیٖز منٛگٕنۍ، یُتھ اَسہِ پاگل پن باسہِ، کیٛازِکہِ یوٗت تُہۍ سوٗنٛچِتھ تہِ ہیٚکِو نہٕ یا انداز چھِو لگٲوِتھ ہٮ۪کان، تَمہِ کھۄتہٕ زیادٕ سُہ چھُ اَسہِ دیُن یژھان۔ اکھ کٲم چھُ شیطان تہِ یژھان کرُن، سۄ گٔے یہِ زِ سُہ یژھان کُنہِ طریٖقہٕ تُہنٛز اہمیت کم کرٕنۍ۔ سُہ چھُ یژھان زِ تۄہہِ گژھِ پنُن پان سٮ۪ٹھاہ لۄکُٹ باسُن، یتھ زن أسۍ زانٛہہ تہِ کُنہِ ہٮ۪کو نہٕ کِہیٖنۍ کٔرِتھ۔ دراصل چھِ یہِ کتھ کۭژن جاین بایبلس منٛز تہِ نظرِ گژھان۔ ؤلِو وٕچھو، یرمیا کیٛاہ چھُ مُقدس کِتابہِ منٛز لیکھان۔ أسۍ لگاوو یِم سٲری ہدایت تُہنٛدِ خٲطرٕ پردس پٮ۪ٹھ۔ ویسے پزن تۄہہِ یِژھ کتھ پانہٕ بایبلس منٛز ژھانٛڈنہِ، مگر مےٚ چھِ یِژھ کتھ کۭژاہ لٹہِ یِتھٮ۪ن کینٛژن اجلاسن منٛز پانہٕ ونِمٕژٕ، تہٕ سارنٕے خٲطرٕ انتظار کرُن چھُ سٮ۪ٹھاہ مُشکِل۔ ؤلِو اکھ نظر ترٛاوو اتھ پٮ۪ٹھ زِ خانٛدر کٔرِتھ کٔرِو کورِ پٲدٕ تہٕ پننِس نیٚچوِ سٕنٛدِ خٲطرٕ کٔرِو تِمن خٲطرٕ تہٕ پننٮ۪ن کورٮ۪ن کٔرِو مردن سۭتۍ خانٛدر، یُتھ زن تِم تہِ نیٚچوۍ تہٕ کورِ پٲدٕ کرن تہٕ یِتھ پٲٹھۍ بٔڑراوِ پنٕنۍ آبٲدی۔ خۄداے چھُ یژھان زِ أسۍ گژھو برونٛہہ پکٕنۍ۔ یتھ آیس کُن دِیِو ظۄن، پننہِ آبٲدی مہ کٔرِو کم، برونٛہہ گٔژھِو پکان۔ خۄداے چھُنہٕ یژھان زِ تُہنٛز دولت گژھِ کم گژھٕنۍ۔ سُہ چھُنہٕ یژھان زِ تُہنٛزِ جہنی منٛز گژھِ کُنہِ قٕسمٕچ کمی یِنۍ۔ سُہ چھُنہٕ یژھان زِ تُہنٛزِ جٲنی منٛز گژھِ کانٛہہ فرق یِنۍ تہٕ نہ گژھِ تُہنٛزِ شکلہِ صوٗرتہِ منٛز کانٛہہ فرق یِنۍ۔ تۄہہِ پزِ نہٕ یہِ سونٛچُن زِ ییٚلہِ سون جسم بڑُن ہیٚیہِ تہٕ تیٚلہِ کیٛاہ گژھِ؟ پرٛٮ۪تھ کانٛہہ چیٖز کم۔ تۄہہِ چھِ شیطان سٕنٛدِ ٹھرٕ پھُٹراوٕنۍ، نہ کہِ تس پٮ۪ٹھ بھروسہٕ کٔرِتھ۔ کیٛاہ تۄہہِ چھُو تس پٮ۪ٹھ بھروسہٕ کٔرِتھ؟ کیٛاہ یوٗت یوٗت أسۍ بڑان گژھِ، تیوٗت تیوٗت چھا کینٛہہ بدلان؟ آ، کینٛہہ چیٖز چھِ تِم یِم بدلان چھِ، مگر تۄہہِ چھُو ہوشیار روزُن۔ مگر 65 وُہٕرۍ وٲتِتھ چھُنہٕ یہِ فٲصلہٕ کرُن زِ تُہنٛز زندگی کیٛاہ ہیٚژٕن اَنٛد واتٕنۍ تہٕ وۄنۍ چھِنہٕ کُنی لایق۔ اَسہِ موسیٰ ہن کٔر نہٕ کانٛہہ شروٗعات 80 ؤرۍ برٛونٛہہ۔ آمیٖن۔ کینٛہہ ؤری پتہٕ کٔر مےٚ أکِس زنانہِ سۭتۍ کتھ۔ مےٚ چھُنہٕ وۄنۍ ژتجی زِ سۄ کۄس ؤرِش ٲس، مگر مےٚ اوس یہِ معلوٗم سۄ ٲس 70 کِس دہلیزس منٛز، مُمکِن چھُ 80 ؤرِش تہِ ٲس۔ تٔمۍ ووٚن زِ اَکہِ لٹہِ ٲس سۄ أکِس مجلسہِ منٛز، ییٚلہِ زن تس خۄداین کٲم ٲس کٔرمٕژ تہٕ ووٚنُن نس، افریقہس منٛز کھول میانہِ باپتھ اکھ یتیٖم خانہٕ۔ تہٕ تٔمۍ کھوٗل توٚت گٔژھِتھ۔ یہِ بوٗزِتھ چکریو واریاہ لوٗکن دٮ۪ماغ تہٕ تِمو سوٗنٛچ، میانہِ خٲطرٕ چھُ یہِ سونٛچُن نامُمکِن۔ مگر اسہِ منٛز گژھِ اہمیت ہُنٛد جواب آسُن تہٕ اسہِ پزِ نہٕ شیطانس دِنۍ امِچ اہمیت کم کرنہٕ۔ یوٚدوَے تۄہہِ پننہِ زندگی منٛز کُنہِ چیٖزٕچ کمی محسوٗس سپدِ، مثلاً تُہُنٛد طاقت بیترِ، تہٕ بہٕ چھَس یژھان زِ تُہۍ نِیِو یِم سٲری خیالات دٔنِتھ تہٕ اکھ فٲصلہٕ کٔرِو زِ تُہۍ چھِو خۄداے سٕنٛدِ اولاد، تس سٕنٛدِس دربارس منٛز چھِو تُہۍ اکھ وٲرِث دار، تُہۍ چھِو عیسیٰ مسیحس اکھ حق دیُتمُت چھُنو، تہٕ یُس تہِ چیٖز تۄہہِ مٔلۍ چھُو ہیوٚتمُت، تُہۍ چھِو تتھ پٮ۪ٹھ پوٗرٕ پوٗرٕ حق۔ یہِ چھُنہٕ ضروٗری زِ تُہۍ چھِو گۄڈٕ سُہ چیٖز مٔلۍ ہٮ۪نہٕ باپتھ تہٕ قٲبِل بنُن۔ خۄداے سٕنٛدِ رحم و کرم کِنۍ چھِو تۄہہِ یِم چیٖز مُفت ڈٲلۍ ہٕنٛز سٲرسٕے منٛز میٖلمٕتۍ۔ بہٕ چھَس تۄہہِ ؤنِتھ ہٮ۪مت دِوان زِ ییٚلہِ تہِ شیطان تۄہہِ یہِ وننٕچ کوٗشِش کرِ، تُہۍ چھِو نہٕ کٕہٕنۍ، تۄہہِ پزِ کھوژنہٕ ورٲے تتھ جواب دیُن، بہٕ چھُس خۄداے سُنٛد اولاد۔ تہٕ بہٕ چھَس مسیحس منٛز، تہٕ ژٕ ہٮ۪کَکھ نہٕ دعوٕ کٔرِتھ تہٕ نہ ہٮ۪کَکھ مےٚ کُنہِ قٕسمُک لۄژَر تہِ ہٮ۪کَکھ نہٕ دِتھ۔ شموئیل 17 آیت 26، داؤد اوس لۄکُٹ لڑکہٕ تہٕ تس ٲس قریبی تعلقات خۄدایس سۭتۍ۔ خۄداے اوس تس بادشاہ بناوُن یژھان۔ خۄدایس اوس پانس معلوم زِ تسُنٛد منصوٗبہٕ کیٛاہ اوس تِمن لوٗکن مُتعلق، یِم لوٗکھ تتہِ بیوٚن بیوٚن قٕسمن ہٕنٛدۍ ٲسۍ، تہٕ خۄداے اوس یہِ تہِ زانان زِ تِمن لوٗکن ہٕنٛدٮ۪ن شُرٮ۪ن باپتھ تہِ کیٛاہ منصوٗبہٕ اوس۔ خۄداے چھُ پرٛٮ۪تھ ساتہٕ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِ باپتھ کانٛہہ نتہٕ کانٛہہ زبر منصوٗبہٕ، تہٕ سُہ چھُ یژھان زِ أسۍ سٲری گژھو پننِس پننِس شعبس منٛز عظیٖم کامہِ کرنہِ۔ عظیٖم لفظن ہٮ۪کن بیوٚن بیوٚن لوٗکن باپتھ بیوٚن بیوٚن معنی ٲسِتھ۔ یوٚدوَے تُہۍ مول مٲج چھِو وَنان تہٕ تۄہہِ چھُو تیٚلہِ زبر مول موج بَنُن۔ یوٚدوَے تۄہہِ کُنہِ فیکٹری منٛز کانٛہہ مشیٖن چھو چلاوٕنۍ، تۄہہِ چھو بہتریٖن مشیٖن میکنک بَنُن۔ تۄہہِ یہِ کٲم تہِ ییہِ دِنہٕ، تۄہہِ چھُو مُمکِن سۄ جان کٲم کَرٕنۍ۔ داؤد اوس اکھ بکروال، سُہ اوس بادشاہ بنن وول، تہٕ میانہِ خیال اوس داؤد پانس منٛز عظمت چہِ سٕنٛدۍ تجربہٕ کوٚرمُت، تہٕ میانہِ کِنۍ یوٚدوَے تُہۍ پانس اندر تہِ عظمت ژھانڈنٕچ کوٗشش کٔرِو، تیٚلہِ رژھ کھنٛڈ سپدِ تۄہہِ تہِ امیُک تجربہٕ۔ یوٚدوَے تُہۍ یہِ سونٛچُن بنٛد کٔرِو زِ بیٛاکھ کیٛاہ سونٛچان تۄہہِ مُتعلق، تہٕ یہِ لگٲیِو پتہ زِ خۄداے کیٛاہ سونٛچان، تہٕ تیٚلہِ ہیٚکہِ تۄہہِ تِم عظمت سٕنٛز انداز سپدِتھ۔ داؤدن تمہِ عظمت سٕنٛز انداز ٲسۍ سٮ۪ٹھاہ برٛونٛہہ لگٲومٕتۍ، ییٚلہِ زن بادشاہ بننہٕ برٛونٛہہ تسٕنٛدِ خٲطرٕ شروٗعات ٲس سپٕزمٕژ۔ تٔمۍ ٲس تمہِ عظمت سُنٛد احساس کوٚرمُت۔ گولیات اوس اسرائیل کِس فوجس خلاف، تہٕ تِم ٲسۍ خوفزدٕ سپدِتھ سٲری پتھ ژلان۔ تِمن اوس پنُن پان سٮ۪ٹھاہ لۄکُٹ باسان تہٕ پنٕنۍ کانٛہہ اہمیت تہِ ٲسٕکھ نہٕ محسوٗس سپدان۔ داؤد گوٚو تِہنٛدِ امہِ وتیٖرٕ سۭتۍ سخ پریشان۔ سُہ اوس یژھان جنگ کِس مٲدانس منٛز گٔژھِتھ ونُن زِ کیٛاہ اوس سپدان۔ تہٕ تٔمۍ پرُژھ اکھ سوال زِ یُس کانٛہہ گولیات سُنٛد قتل کرِ، تس سۭتۍ کیٛاہ سلوٗک ییہِ کرنہٕ؟ ؤلِو وۄنۍ وٕچھو شموئیل 17:26۔ تہٕ داؤدن پرُژھ تِمن لوٗکن، یِم زن تس أنٛدۍ پٔکۍ کھڑا ٲسۍ، کیٛاہ کرو؟ سُہ اوس زانُن یژھان زِ خۄدایہِ سُنٛد اولاد مارُن ما چھُ شرمہِ ہٕنٛز کتھ؟ یوٚدوَے تُہۍ پنُن قٕسمت چھِو یژھان بناوُن، تہٕ تۄہہِ چھِ تیٚلہِ یِتھۍ اِنسان مارن وول بنُن ہمیشہٕ۔ تۄہہِ چھے نہٕ ہار مانٕنۍ، تۄہہِ چھُ یِتھٮ۪ن اِنسانن مُقابلہٕ کرُن۔ ؤلِو برٛونٛہہ کُن پکو۔ مہربٲنی کٔرِتھ لگٲیِو یہِ دُبارٕ، سُہ کوٗتاہ تہِ خطرناک ٲسۍتن۔ تس کیٛاہ حق چھُ یہِ سُہ دِیہِ ٹکر خۄداے سٕنٛدِس فوجس؟ داؤد نہِ کتھِ ہٕنٛدِ طریٖقہٕ سۭتۍ چھِنہٕ ننان زِ تس اوس ہنا پھُشمٕژ۔ ؤلِو بیٛاکھ آیت وٕچھو۔ تسُنٛد زیُٹھ بوے الیاب اوس بوزان، سُہ گوٚو داؤدس پٮ۪ٹھ سخ ناراض۔ تُہۍ ہیٚکِو یتھ ازروُن لٔبِتھ۔ سُہ ووٚتھ تس کُن، ووٚننس، "ژٕ کیٛازِ چھُکھ یور آمُت؟ وۄنۍ دِمو ہنا زوٚن۔ تہٕ جنگلس منٛز کتھ چھُکھ ژٕ تیٖر حوالہٕ کٔرِتھ آمُت؟" ییٚتٮ۪تھ وٕچھو أسۍ اکھ ازروُن۔ سُہ ووٚتھ تس کُن، ووٚننس، "ژٕ کیٛازِ چھُکھ یور آمُت؟ وۄنۍ دِیِو ہنا زوٚن، تہٕ جنگلس منٛز کتھ چھُکھ ژٕ تیٖر حوالہٕ کٔرِتھ آمُت؟" أسۍ چھِ ییٚتٮ۪ن وٕچھان زِ سُہ داوٗد لۄکُٹ محسوٗس کرناونٕچ کوٗشش کران، تیوٗت لۄکُٹ زِ زن چھنہٕ تس کٕہٕنۍ وقت، تہٕ یہِ تہِ کینٛہہ سُہ اوس کران، تس پزِ ہے سونٛچُن زِ أکِس بہودرس ہیٚکہِ نہٕ زانٛہہ تہِ حٲرٲنی یِتھ، اما پوٚز خۄدایہِ سۭتۍ اکھ عظیٖم تعلق آسُن موٗجوٗب چھُ سُہ زانان زِ سُہ کُس اوس یسوعس سۭتۍ نہ وُنہِ آمُت، مگر خۄدایس سۭتۍ اوس تس اکھ عظیٖم رِشتہٕ۔ پٔزۍ پٲٹھۍ، سُہ اوس زانان تٔمِس کیٛاہ رِشتہٕ اوس خۄدایس سۭتۍ۔ ؤنِو وۄنۍ خۄدایس سۭتۍ۔ ؤلِو وۄنۍ پکو امہِ برونٛہہ تہٕ وٕچھو کیٛاہ چھُ مُقدس کِتابہِ منٛز لیکھِتھ۔ الیابن اوس تس تیٖر کھالُن شروٗع کوٚرمُت، تہٕ تُہۍ چھِو زانان زِ شیطان چھُ مسیحن پٮ۪ٹھ تہمت کھالان۔ چون گھمنڈ تہٕ چٲنۍ بُرٕ خیالات چھِ مےٚ واضح۔ ژٕ اوسُکھ لڑٲے وٕچھنہٕ باپتھ یور آمُت۔ تہٕ داوٗدن ووٚننس، مےٚ چھُ یہِ خۄش کران۔ مےٚ کیٛاہ کوٚر وۄنۍ؟ دوٚیمٮ۪ن لفظن منٛز پھیٖرِو کتھ یِتھ پٲٹھۍ۔ تس اوس عادت گوٚمُت زِ سُہ اوس پننٮ۪ن باین سۭتۍ یُتھُے ورتاو کران۔ بہٕ چھَس تۄہہِ وَنُن یژھان زِ یوٚدوَے تۄہہِ پَزِ خۄداے سٕنٛدِ خٲطرٕ کینٛہہ وَنُن، تیٚلہِ چھِو یژھان تہٕ تیٚلہِ چھِو تۄہہِ حال کرٕنۍ زِ لوٗکھ گژھن تۄہہِ برخلاف، کیٛازِکہِ تُہۍ چھِو وۄکھ تہِ شیطانَس خلاف کران۔ شیطان یژھِ ہمیشہِ تۄہہِ پس ہٮ۪مت کرنٕچ تہٕ یہِ بھروسہٕ دِنٕچ زِ تُہۍ کیٛاہ چھِو کران، سُہ چھُنہٕ مُمکِن، کیٛازِکہِ تۄہہِ منٛز چھِنہٕ تِژھ قٲبلیت۔ یوٚدوَے أسۍ برٛونٛہہ کُن پَرُن جٲری تھاوو تہٕ أسۍ وٕچھو زِ یوٗت یوت الیابن داوٗد اُکساوُن جٲری تھوو، تہٕ مےٚ چھُ سٮ۪ٹھاہ خۄش کران یہِ زن بایبل مُطٲبِق داوٗدن کوٚر، تہٕ مےٚ چھِ وۄمید زِ آز ہیٚچھو أسۍ تی کرُن۔ لیکھان چھُ، پتہٕ پھیوٗر تٔمۍ بُتھ ہیوٚر کُن تہٕ ووٚنُن تِژھ کتھ۔ ؤلِو، اَسہِ چھُ ہیٚچھُن تہِ کرُن، ییٚلہِ زن أسۍ یہِ بھروسہٕ سپدِ زِ أسۍ چھِ کانٛہہ کٲم پُشراونہٕ آمٕژ تہٕ اَسہِ آسہِ کانٛہہ خواب، کانٛہہ مقصد، کانٛہہ منصوٗبہٕ، کانٛہہ فلسفہٕ۔ سُہ ہیٚکہِ تہِ ٲسِتھ، تُہۍ کٔرِو تہِ محسوٗس زِ آز چھُ دۄہ ییٚلہِ زِ تُہۍ پننہِ گرٕچ صفٲیی کٔرِو۔ شیطان ہیٚکِوٕ تۄہہِ پس ہٮ۪مت کٔرِتھ، شیطانس سۭتۍ گژھِ نہٕ سۄکھن بِہُن کرنہِ تہٕ تس نِش پھیٖرِو پتھ۔ تس نِش پھیٖرِو پٮ۪ٹھ، مگر ؤنِو، ژٕ بیٚہہ جاگنہِ۔ مگر بہٕ چھَس یہِ پوٗرٕ کرن واجِنۍ۔ مسیح سٕنٛدِ دٔسۍ، سُہ چھُ مےٚ طاقت تہٕ ہٮ۪مت دِوان شیطانس نِش پوٚت ہیٚیُن۔ أسۍ چھِ وٕچھان زِ عیسیٰ چھُ کۭژاہ لٹہِ یہِ کران۔ سُہ چھُ مصروٗف بٮ۪مارن ٹھیٖک کرنس منٛز، مردن زِندٕ کرنس منٛز۔ بہٕ تہِ باقٕے لوٗکن چھِس تس خراب کتھن ناوناوان۔ اکہِ لٹہِ اوس سُہ أکِس معصوٗم بچی زِندٕ کرنہٕ خٲطرٕ گژھان۔ ییٚلہِ سُہ وتہِ اوس، تس پیٚیہِ بیٚیِس أکِس زنانہِ علاج کرنہٕ خٲطرٕ رُکُن۔ تۄہہِ چھُو معلوٗم زِ سۄ ٲس بٮ۪مار تہٕ اتھ دوران سپٕز تس موت تہٕ تمہِ وِزِ آیہِ سٲری لوٗکھ تہٕ ووٚنُس، "وٕچھِو، وۄنۍ چھُنہٕ تُہنٛدِ یِنُک کانٛہہ تہِ فٲیدٕ تہٕ ژٕ نہٕ کانٛہہ وجہ، یوٚدوَے ژیر گژھِ ہے نہٕ تہٕ اَسہِ پٮ۪ٹھ کیٛازِ یی ہے یوٗت مُصیٖبت؟" خۄداے، یوٚدوَے ژٕ ییٚتٮ۪ن چھُکھ، تہٕ تیٚلہِ کیٛازِ چھُ اَسہِ یہِ مسلہٕ؟ ژٕ کیٛازِ چھُکھ نہٕ کینٛہہ کران؟ ییٚلہِ زن اَسہِ زِٹھۍ ٲسۍ بوزناوان زِ یِہوہن أنۍ نا أسۍ مصرٕ منٛز چھُڈٲوِتھ، وۄنۍ چھِ أسۍ یِہوہن ترٛٲومٕتۍ۔ یہِ بوٗزِتھ سپدیو یہِ خۄداے نمودار تہٕ ووٚنُن، "ہوٚکھ گِدون بے خوف بہادُر انسان، ژٕ چھتھن غلط انسان ژورمُت۔ أسۍ چھِ ییٖتیٛاہ مسلہٕ تہٕ اَسہِ چھُنہٕ معلوٗم زِ خۄداے کتہِ چھُ، سُہ چھُنہٕ کِہیٖنۍ کران۔" خۄداے دیُت نہٕ تتھ کُن ظۄن۔ 14مہِ آیژ منٛز چھُ لیٖکھِتھ، امہِ پتہٕ ترٛٲو یِہوہن تس کُن نظر تہٕ ووٚننس، "ژٕ روز پننِس وقتس پٮ۪ٹھ قٲیِم تہٕ کرہن دُشمن پسپا تہٕ ژٕ زنراوکھ، کیٛازِکہِ ژٕ چھُکھ نہٕ یہِ سوٗزمُت۔" تٔمۍ ووٚن جواب، "ہے میانہِ ٹاٹھۍ خۄداے، بہٕ کیٛازِ کرٕ اسرائیل آزاد؟" تۄہہِ چھُو لۄکُٹ آسنُک جذبہٕ وُچھمُت۔ آمیٖن۔ ہیلیلویا۔ خۄداے نمودار گوٚو تہٕ ووٚننس، "گِدون، بے خوف بہادُر انسان، ژےٚ تھوٚوتھن غلط انسان ژورمُت چھُنہٕ۔ اَسہِ چھِ ییٖتیٛاہ مسلہٕ تہٕ اَسہِ چھُنہٕ معلوٗم زِ خۄداے کتہِ چھُ۔ سُہ چھُنہٕ کِہیٖنۍ کران۔" خۄدایَن دیُت نہٕ تَتھ کُن ظۄن۔ 14مہِ آیژ منٛز چھُ لیٖکھِتھ، اَمہِ پتہٕ ترٛٲو یِہوہن تَس کُن نظر تہٕ ووٚننَس، "ژٕ روز پننِس قۭتس پٮ۪ٹھ قٲیِم تہٕ کرہن دُشمن پسپا تہٕ ژٕ زٔنراو، کیٛازِکہِ ژٕ چھُکھ نا مےٚ سوٗزمُت؟" تٔمۍ ووٚن در جواب، "ہے میانہِ ٹاٹھۍ خۄداے، بہٕ کیٛازِ کرن اسرائیل آزاد؟ بہٕ چھُس ساروی کھۄتہٕ لۄکُٹ تہٕ کنگال تہِ۔" تُہۍ چھِو لۄکُٹ آسنُک جذبہٕ وٕچھان ییٚتٮ۪تھ۔ بہٕ چھَس پننہِ مٲلۍ سٕنٛدِ گرس منٛز ساروی کھۄتہٕ لۄکٕٹ۔ وۄنۍ وَنو بہٕ تۄہہِ، سُہ اوس وَنان، خۄداے چھُنہٕ کِہیٖنۍ کران تہٕ سُہ چھُنہٕ اَسہِ کُن ظۄن تہِ دِوان۔ وۄنۍ دِیِو یَتھ کُن ظۄن تُہۍ، خۄداے اوس تٔتھی۔ 14مہِ آیَس منٛز چھُ لیٖکھِتھ، اَمہِ پتہٕ ترٛٲو یوہان تَس کُن نظر تہٕ ووٚننَس، "ژٕ روز پننِس قوتس پٮ۪ٹھ قٲیِم، ژٕ کرہن دُشمن پسپا۔ ژٕ زینکھ، کیٛازِکہِ ژٕ چھکھ نہٕ مےٚ سوٗزمُت۔" تٔمۍ ووٚن در جواب، "ہے میانہِ ٹاٹھۍ خۄداے، بہٕ کیٛازِ کرکھ اسرائیل آزاد؟ بہٕ چھُس ساروی کھۄتہٕ لۄکُٹ، کنگال تہِ۔" تُہۍ چھِو لۄکُٹ آسنُک جذبہٕ وٕچھان ییٚتٮ۪تھ۔ بہٕ چھَس پننِس مٲلۍ سٕنٛدِس گرس منٛز ساروی کھۄتہٕ لۄکٕٹ۔ تۄہہِ چھُو وۄنۍ غلط نفر ژورمُت۔ بہٕ چھَس سۄ بچی یۄس نہٕ ہیٚچھُن یژھان چھِ۔ تۄہہِ چھُو وۄنۍ پننہِ خٲطرٕ بولنہٕ باپتھ غلط نفر ژورمُت۔ عیسیٰ، بہٕ بچییَس انگریزیَس فیل گژھنہٕ نِش سٮ۪ٹھاہ مُشکِلن۔ تہٕ یہِ چھِ اکھ حقیٖقت، مےٚ میٖلۍ انگریزیَس سٮ۪ٹھاہ کم نمبر۔ بولنس منٛز آسہٕ ہا بہٕ اول آمٕژ، مگر تِم ٲسۍ نہٕ زبٲنۍ امتحان ہٮ۪وان تہٕ یِتھ پٲٹھۍ گٔیَس بہٕ سٮ۪ٹھاہ مُشکِلن پاس۔ مارٹن، ژےٚ ووٚنیوتھ نا زِ ژٕ گٔیوکھ موسیٖقی مضموٗنس فیل؟ مارٹن سمتھ، یُس از موسیٖقی سۭتۍ لطف اندوز چھُ کران، سُہ اوس سکوٗلس منٛز موسیٖقی منٛز فیل گوٚمُت۔ وٕنکٮ۪س یِم اَسہِ کینٛہہ وَتہٕ ہاوٕنۍ چھِ، تِمو گیٚوو اَمو پوٚز یِم نہٕ اَسہِ منٛز زیادٕ تر تہِ موسیٖقی منٛز فیل گٔمٕتۍ۔ خۄداے چھُ میٚنٛدِ لدن دُبارٕ ٹھیٖک کران۔ سُہ چھُ تس بیٚیہِ تھوٚد تُلان، یس دُنیا ترٛٲوِتھ چھُ ژھٕنان، تہٕ سُہ چھُ ونان، "ہے بہادُر بے خوف انسان، مےٚ چھُمکھ ژٕ بُلومُت، مےٚ چھُمکھ پنُن روح ژےٚ منٛز ترٛوومُت، مےٚ چھے ژےٚ عقل دِژمٕژ۔ گژھ کانٛہہ زبردست عظیٖم کٲم کر۔" اَمہِ پتہٕ چھُ شیطان یِوان تہٕ چھُ ونان، "ہاں، کاش ژےٚ تَرِ فِکرِ زِ بہٕ کَتھ حالژِ منٛز چھُس۔ ییٚمہِ ساتہٕ بہٕ خۄدایَن خدمت خٲطرٕ بُلٲونَس، مےٚ چھِ حٲرانگی سپدان زِ خۄداے کیٛاہ چھُ کران، یوٚدوَے تُہۍ اَکہِ بدلہٕ بیٛاکھ، دوٚیمہِ بدلہٕ ترٛیٚیِم قدم چھِو تُلان تہٕ ہٮ۪مت ہارنہِ چھِو اِنکار کران۔ گۄڈٕنِکہِ پتہٕ تُلِو دوٚیِم قدم، دوٚیمہِ پتہٕ تُلِو ترٛیٚیِم۔ شیطان، بہٕ چھُس نہٕ ہٮ۪مت ہارن وول، مےٚ چھَنہٕ کانٛہہ تہِ پرواے، یوٚدوَے بہٕ موسیٖقی منٛز فیل تہِ چھُس گوٚمُت، مےٚ چھُ عبادت کرنہٕ خٲطرٕ وننہٕ آمُت، مےٚ چھُنہٕ پرواے اگر بہٕ انگریزس منٛز فیل تہِ گٔیَس۔ کٲنٛسہِ مہ دِیِو اجازت تۄہہِ پامہٕ دِنُک۔ کیٛاہ تُہۍ چھِو بوزان میٛٲنۍ کتھ؟ کیٛاہ تۄہہِ چھا کُنہِ ساتہٕ محسوٗس سپدان، ییٚمہِ ساتہٕ تُہۍ لۄکچر چھِو لگان؟ مےٚ چھُ یاد، ییٚلہِ مےٚ گۄڈٕنِچ لٹہِ أکِس مجلس منٛز بولنُک موقعہٕ میوٗل، مےٚ اوس امہِ موقعُک انتظار سٮ۪ٹھاہ وقتہٕ پٮ۪ٹھ، تہٕ امہِ کِنۍ اوس مےٚ سٮ۪ٹھاہ حوصلہٕ تہٕ مےٚ مُتعلق ٲس یہِ وۄمید زِ بہٕ گژھٕ کولوریڈیا۔ دراصل اوس مےٚ دۄن جاین بولنُک موقعہٕ میوٗلمُت، اتھ گٔے لگ بگ 28 ؤری، تہٕ مےٚ اوس بیٚیِس أکِس بولن وٲلِس سۭتۍ بولُن، یُس زن بولنس منٛز سٮ۪ٹھاہ نامور اوس۔ میون مطلب چھُ، سٲری لوٗکھ ٲسۍ تس زانان، اَوٕ کِنۍ اوس پرٛٮ۪تھ کٲنٛسہِ معلوٗم زِ تتہِ چھُ سُہ تہٕ بیٚیہِ تہٕ بہٕ بولن واجیٚنۍ۔ بہٕ ٲسٕس زانان، سُہ چھُ سٮ۪ٹھاہ نامور تہٕ مےٚ اوس تٔمِس سۭتۍ بولُن۔ اَوٕ کِنۍ سوٗنٛچ مےٚ زِ یہِ سٮ۪ٹھاہ زبر موقعہٕ میٛانہِ خٲطرٕ، تِکیٛازِ لوٗکھ چھِ دوان دوان تسُنٛد ناو بوٗزِتھ تہٕ مےٚ تہِ میلہِ موقعہٕ بولنُک۔ پتہٕ آے مےٚ نِش یہِ وۄمید زِ بہٕ گژھٕ تتہِ پٮ۪ٹھ فلوریڈا، یتھ زن مےٚ أکِس زنانہِ سبھایہِ منٛز بولُن اوس، تہٕ سپُد یہِ زِ چھکرس کوٚر کٔمۍ تام یِنس اِنکار، تہٕ کُس تام اوس کس تام زانان، تہٕ تس اوس کُس تام بیٛاکھ زانان، تہٕ سُہ اوس مےٚ زانان۔ تِم ٲسۍ سٮ۪ٹھاہ مویوٗس۔ اَوٕ کِنۍ بُلٲوہس بہٕ، مگر بہٕ اوسُس نہٕ تیٚلہِ کِہیٖنۍ زانان، تہٕ مےٚ اوس اکھ ورکشاپ کرُن، تہٕ اجلاسس منٛز اوسُم نہٕ بولُن۔ وٕچھِو، مےٚ تہِ اوس پننہِ اکھ فلسفہٕ۔ لوٗکھ ٲسۍ ونان زِ بہٕ چھَس پاگل، تہٕ بہٕ ٲسٕس پننٮ۪ن دوستن نِش دوٗران، کیازِ کہِ اکھ زنان آسنہٕ کِنۍ اوس مےٚ پٮ۪وان یہِ کرُن۔ مےٚ آو گِرجہِ گھر ترٛاونہٕ باپتھ وننہٕ۔ میون مطلب چھُ، بہٕ ٲسٕس شیطانس سۭتۍ لگاتار لڑان، تہٕ یِتھ پٲٹھۍ میٖلۍ مےٚ بولنہٕ خٲطرٕ زٕ موقعہٕ۔ توٚتام ٲس مےٚ پننِس گرس منٛز بایبلُک مُطالعہٕ کوٚرمُت۔ بہٕ ٲسٕس وفادار۔ تہٕ بہٕ گٔیَس کلوریڈیا تَتھ شخصس سۭتۍ بولنہٕ۔ کمہِ تام وجہ کِنۍ پیوٚو تِمن ٲخری گرِ یِنُک پروگرام رد کرُن، تہٕ بہٕ وَنہٕ زِ تِم آیہِ نہٕ توٚت۔ تَتہِ آیہِ سٮ۪ٹھاہ کم لوٗکھ، ییٚمہِ کِنۍ بہٕ تھوڑا پس ہٮ۪مت سپٕز۔ تہٕ ییٚلہِ بہٕ تَتہِ درٛایَس، شیطان اوس میٛانٮ۪ن دوش کنن منٛز کرٛٮ۪کھ دِوان، "ژٕ کیٛاہ چھَکھ پننِس پانس سمجھان؟ ژٕ چھَکھ اکھ ناکامیاب زنان اکھ، تہٕ وۄنۍ چھُ یہِ ژےٚ فلوریڈا گژھُن، تہٕ چٲنِس ورکشاپس منٛز یِیہِ نہٕ کینٛہہ تہِ، ژٕ گژھکھ بیٚیہِ کھجل۔" کیٛاہ تۄہہِ منٛز چھا کانٛہہ أکِس یُتھ تجرُبہٕ سپُدمُت؟ ٹھیٖک چھُ، تِمن بُلاوس بہٕ۔ وۄنۍ اوس ہیوٚر کُن حوصلہٕ باپتھ بولن وٲلۍ ٲسۍ سٲری گۄڈٕنِچ لٲنہِ منٛز، تہٕ یہِ اوس مےٚ نمودار لوٗکن منٛز بیٚہنُک گۄڈٕنیُک موقعہٕ۔ تَتی اوس فلاں فلاں ڈاکٹر، فلاں فلاں بِشپ، تہٕ فرنٹس پٮ۪ٹھ ٲسٕس بہٕ جایس۔ تَتہِ اوس ڈاکٹر فلٲنۍ فلٲنۍ، بِشپ فلٲنۍ فلٲنۍ، فلٲنۍ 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 بِشپ تہٕ ڈاکٹر فلٲنۍ فلٲنۍ، تہٕ بہٕ کۄس ٲسٕس؟ بہٕ ٲسٕس صرف جایس۔ مےٚ گوٚو تیُتھ محسوٗس زن ٲس میٲنِس کلس پٮ۪ٹھ بلب واجیٚنۍ نیون سن چمکان۔ مےٚ اوس نہٕ کانٛہہ ناو تہٕ نہ ٲس کانٛہہ شہرت۔ تہٕ یُتھ میٲنۍ وٲرۍ وٲژ، کیازکہِ تِم ٲسۍ یژھان زِ بولن وٲلۍ سُنٛد طرفہٕ گوٚژھ کانٛہہ وۄتھُن، تہٕ دوٚیمہِ دۄہ چھُ ورکشاپس منٛز سپدن وول، تتھ مُتعلق گوٚژھ سُہ پٲرۍزان کرناوُن، یُس زن لوٗکھ یِنہٕ باپتھ حوصلہٕ لبہن۔ نہ، بہٕ ٲسٕس سٮ۪ٹھاہ گابرٲمٕژ تہٕ کھوٗژمٕژ، خاص کر تَمہِ ساتہٕ ییٚلہِ بہٕ کھڑا گٔیَس تہٕ وٕچھِم سٲری ڈاکٹر مٲہِر، پادٕر تہٕ بیٚیہِ کینٛہہ ہستی۔ مےٚ وٕچھ لوٗکَن ہٕنٛز بیٖر بار۔ مےٚ چھُ یاد، تَتہِ ٲسۍ 900 لوٗکھ۔ مےٚ باسیو، ٲسۍ تِم 90 لَچھ۔ بہٕ ٲسٕس سٮ۪ٹھاہ کھوٗژمٕژ۔ مےٚ باسیو، زَن ٲسٕس بہٕ باتھ روٗم گژھن یَژھان۔ مےٚ ٲس تٔچھِنۍ یِوان، دِلس ٲسٕم دُبراے گژھان تہٕ اوسنم ٲس ہیٚچھُن ہیوٚکمُت تہٕ مےٚ باسیو زِ بہٕ لبہٕ نہٕ کِہیٖنۍ۔ تہٕ مےٚ باسیو زِ مےٚ پزِ چاہس منٛز وسُن، مےٚ پزِ نیرُن تہٕ بیٚیہِ پزم نہٕ واپس یُن۔ مےٚ گژھِ نہٕ سُہ احساس زانٛہہ مٔشِتھ۔ تہٕ ییٚلہِ تتہِ مےٚ پٮ۪ٹھ غٲر اہمیت تہٕ کانٛہہ تہِ وقت نہ آسنُک حملہٕ سپُد تہٕ مےٚ پیوٚو اکھ فٲصلہٕ کرُن۔ بہٕ ٲسنس خۄداین سوٗزمُت تہٕ سُہ بناوِ یتھ کامیاب۔ مےٚ اوس برونٛہہ پٔکِتھ بولُن تہٕ یوٚدوَے بہٕ ناکامیاب گژھٕ تہٕ مےٚ ننہِ زِ سُہ اوس نہٕ خۄداے۔ پٔزۍ پٲٹھۍ مےٚ اوس تتہِ بولُن تہٕ یوٚدوَے بہٕ ناکامیاب گژھٕ تہٕ مےٚ ننہِ سُہ اوس نہٕ خۄداے۔ بہٕ چھَس خۄداے سٕنٛز احسان مند زِ دوٚیمہِ پھِرِ ٲس، احسان مند چھَس بہٕ خۄداے سٕنٛز، مےٚ کھوٗل دوٚیمہِ پھِرِ ٲس۔ تہٕ میانہِ ٲسہٕ دٔنۍ کینٛہہ زبر کتھ، تہٕ مےٚ ووٚن تِمن زِ دوٚیِم کتھ مُتعلق ٲس میانہِ ورکشاپ، تہٕ دوٚیمہِ دۄہ گُزور سورُے وقت شیطانن مےٚ ونان ونان زِ کٕہٕنۍ چھُنہٕ یِنہٕ وول، مگر سُہ اوس اپزیور۔ تہٕ ییٚلہِ أسۍ توٚت وٲتۍ، میٲنِس ورکشاپس منٛز ٲسۍ تیٖتۍ لُکھ زِ سٲری ٲسۍ نہٕ ہٮ۪کان اندر وٲتِتھ۔ کینٛہہ ٲسۍ نٮ۪بر ہالس منٛز تہٕ کینٛہہ ٲسۍ دروازس پٮ۪ٹھ کھڑا۔ تِمو تہِ بوٗز یہِ سورُے مےٚ ونُن اوس۔ پتہٕ آیہِ تِم سانٮ۪ن میزن نزدیٖک، یِمن پٮ۪ٹھ اَسہِ سُہ سامان اوس تھوٚومُت، یس سامان تِمو سورُے مٔلۍ ہیوٚت۔ یوٚدوَے دیون آسہِ ہے سُہ میز پوش کٕننٕچ کوٗشِش کٔرمٕژ تہٕ تِمو آسہِ ہے یہِ ضروٗر مٔلۍ ہیوٚتمُت۔ سۄ ٲس اکھ بٔڑ بار کامیٲبی تہٕ تۄہہِ تہِ میلہِ بٔڑ کامیٲبی، یوٚدوَے تُہۍ تہِ دُشمنس پانس پٮ۪ٹھ حٲوی سپدن دِیِو نہٕ۔ آمیٖن۔ بہٕ چھَس یژھان زِ تُہۍ سٲری گٔژھِو آز اکھ اہم تریٖن احساس ہٮ۪تھ پانس سۭتۍ گژھٕنۍ۔ بہٕ چھَس یژھان زِ تُہۍ گٔژھِو یہِ سونٛچان سونٛچان زِ شیطان چھُنہٕ معلوٗم زِ سُہ کُس چھُ ٹکر دِنٕچ کوٗشِش کران۔ یوٚدوَے مےٚ سۭتۍ خۄداے چھُ تہٕ تیٚلہِ کتھ چھُ مےٚ کھوژُن؟ ؤلِو مُقدس کِتاب مُطٲبِق 3:19 وٕچھو موسیٰ ہس مُتعلق کیٛاہ چھُ لیٖکھِتھ۔ دُشمنن اوس تس تہِ لۄچر دِنٕچ کوٗشِش کٔرمٕژ۔ خۄداے تہِ چھُ کینٛہہ بنٛد آسان۔ میون مطلب چھُنہٕ یہِ زِ سٹیجس پٮ۪ٹھ چھُ تُہُنٛد آسُن ضروٗری۔ پزر چھُ یہِ زِ بہٕ تُلہٕ یہِ وننٕچ زحمت زِ پرچار کرن وٲلۍ علاوٕ چھِ تِتھۍ سٮ۪ٹھاہ لوٗکھ یِم زن خۄداے سٕنٛدۍ عظیٖم بندٕ چھِ۔ ؤلِو وۄنۍ وٕچھو مُقدس کِتابہِ منٛز کیٛاہ چھُ لیٖکھِتھ۔ آیت 19، بہٕ چھُس زانان زِ مصرُک بادشاہ چھُ یِنہٕ ژٕ توٚتام نیرُن، یوٚتام نہٕ ژٕ پان یہِ کرنہٕ خٲطرٕ مجبوٗر گژھکھ۔ خۄداے چھُ ونان، وۄنۍ کرٕ بہٕ کینٛہہ حٲران کرن واجٮ۪ن کامہِ مصرس منٛز، تہٕ پتہٕ دِیہِ ژےٚ سُہ گژھنہٕ۔ پتہٕ کرناو بہٕ مصرٕ کٮ۪ن لوٗکن رحم و کرم، تہٕ ییٚلہِ ژٕ کڑنہٕ یِکھ ژھروٕے اتھو کُنہِ جایہِ پٮ۪ٹھ، تہٕ منٛگہِ سۄ سون چاندِ ہٕنٛدۍ گہنہٕ تہٕ پۄشاک تہِ۔ یِتھ پٲٹھۍ چھُ سُہ زانان پننہِ طاقتُک اندازٕ۔ خۄداے سوٗز نہٕ مرد، بلکہِ سوزن زنان سامان اننہٕ خٲطرٕ۔ پٔزۍ پٲٹھۍ سوز تٔمۍ زنانہٕ سامان اننہٕ خٲطرٕ۔ تٔمۍ ووٚن، "ژٕ سوزُکھ تِم زنان سامان اننہٕ خٲطرٕ، منٛگ تِمن چٲنۍ تہٕ گہنہٕ تہِ۔" تہٕ ژٕ وٕچھ تٔمۍ سُنٛد انداز طاقتُک۔ خۄدایَن سوٗزۍ مرد، بلکہِ سوزن زنان تہٕ شُرۍ اَمہِ خٲطرٕ۔ ہلیلویا۔ تہٕ پتہٕ لاگکھ ژٕ تِم پننٮ۪ن شُرٮ۪ن بٲژن، مےٚ چھُ خۄش کران۔ یِتھ پٲٹھۍ لُٹٲوِکھ تُہۍ مصرٕکۍ لوٗکھ، تِم چیٖز لُٹٲوِکھ یِمن پٮ۪ٹھ تُہُنٛد حق چھُ، لُٹٲوِکھ تِم چیٖز۔ خۄدایَن ووٚن، "بہٕ کڑَتھ ژٕ غُلٲمی ہٕنٛدِ تَمہِ مُلکہٕ منٛزٕ، یوٗت یوت نہٕ بہٕ یہِ تہِ یژھان چھُس، ژٕ ہٮ۪کَکھ پننِس دُشمنَس نِش جان جان چیٖز۔ بہٕ چھُس یہِ تہِ یژھان زِ ژٕ لاگَکھ تِم تہٕ تُلَکھ لُطف، کیٛازِکہِ تِم گژھن آسٕنۍ شُرٮ۪ن تہِ۔" ہیلیلویا۔ پتہٕ دیُت موسیٰ ہن یہِ جواب، "تِم مانن نہٕ میون حُکم، مگر ونن، ہے موسیٰ، یہوہن ہوونَے نہٕ ژےٚ دیٖدار۔" تُہۍ ہیٚکِو انداز لگٲوِتھ زِ خۄداے کوتاہ چھُ تھکان تِتھِس أکِس اِنسانس ژھانٛڈان ژھانٛڈان، یَس سٮ۪ٹھاہ طاقت آسہِ۔ تہٕ یوٚدوَے ضروٗرت پیٚیہِ تہٕ تیٚلہِ روزِ تیار غلط سپدنُک یہِ خوف ہٮ۪تھ مہ زُوِو زندگی زِ تُہۍ چھِو غلط، فقط پٔکِو برونٛہہ تہٕ پتہ لگٲیِو امہِ کتھِ ہُنٛد پتہ لگٲیِو ہمیشہٕ۔ میانہِ کِنۍ چھِ اتھ سٮ۪ٹھاہ اہمیت۔ یہِ خوف ہٮ۪تھ مہ زُوِو زندگی زِ تُہۍ چھِو غلط، فقط پٔکِو برونٛہہ تہٕ پتہ لگٲیِو۔ میٲنۍ کِنۍ چھِ اتھ سٮ۪ٹھاہ اہمیت زِ أسۍ زانو زِ أسۍ کم چھِ مسیحس منٛز۔ یوٚدوَے تۄہہِ کُنہِ ساتہٕ یہِ احساس سپدِ زِ تُہۍ چھِو سٮ۪ٹھاہ لۄکٕٹۍ، تہٕ فقط تھٲیِو یُتُے یاد زِ تُہۍ چھِو خۄداے سُنٛد اولاد۔ فِلِپِیَن مُطٲبِق چھُ مُقدس کِتابہِ منٛز لیٖکھِتھ، "یَس مےٚ ساتھ دی، یہِ تَس دِمہٕ بہٕ سورُے کینٛہہ۔ بہٕ چھُس پرٛٮ۪تھ کُنہِ خٲطرٕ تیار تہٕ بہٕ ہٮ۪کہٕ پرٛٮ۪تھ کٲنٛسہِ ہُنٛد مُقابلہٕ تَمہِ دٔسۍ، یۄس قوت مےٚ منٛز موٗجوٗد چھُ۔" مےٚ چھُ پوٗرٕ پٲٹھۍ مسیح سُنٛد رحم و کرم۔ دراصل لبو نہٕ أسۍ تَس ورٲے کِہیٖنۍ تہٕ تَس ورٲے چھُنہٕ اَسہِ نِش کِہیٖنۍ۔ أسۍ چھِ عجیٖب غریٖب قٕسمٕکۍ زُو زاتھ، یۄس زَن خۄدایَن بنٲومٕژ چھِ پننہِ بجرٕ خٲطرٕ۔ پٔزۍ پٲٹھۍ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکوَٹہٕ فاقہٕ ہتٮ۪ن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت۔